السلام علیکم دوستو، مجھے امید ہے کہ آپ بہت ہی اچھے سے ہوں گے۔ دوستو، اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ دوستو، آپ کے شیئر سے کوئی دوسرا مدد کر سکتا ہے۔ تو سب سے پہلے آپ یہ ویڈیو کلپ دیکھو، اس کے بعد ہم آگے بات کرتے ہیں۔ مےٚ چھِ تۭر لگان، بہٕ کیٛاہ کرٕ وۄنۍ ییٚتہِ؟ بہٕ کیٛاہ کرٕ، گژھٕ کوٚت ییٚتہِ؟ بہٕ مےٚ چھُنہٕ کانٛہہ سہارٕ، بہٕ چھُس دَپان، بہٕ کیٛاہ کَرٕ؟ بہٕ چھُس آبَس پٮ۪ٹھ آسان راتَس شۄنٛگِتھ۔ مےٚ تہِ چھُ یَتھ وَتھ لایق گوٚمُت۔ بہٕ چھُس نہٕ یہِ زَران قرآن قسم۔ مطلب، سرپنچ اکھ حظ چھُس بہٕ یِم حلقہٕ یالُک۔ بہٕ چھُس ٹوٹھ ترٛاوان کھۄرَن تَل، یُس أمِس کَرِ، خۄدا آسہِ پاس کٔرِنۍ مُروَت۔ مےٚ چھُنہٕ مول موج تہِ کِہیٖنۍ۔ بہٕ چھُس دَپان، بہٕ کیٛاہ کَرٕ تہٕ گژھٕ کوٚت؟ بہٕ حظ چھُس بے بس، مےٚ چھُنہٕ کٲم تہِ ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ مےٚ چھِ شےٚ بَچہِ، مےٚ چھِ لٔڑکہٕ ژور تہٕ کورِ زٕ۔ بہٕ چھُس دَپان، بہٕ کوٚت گژھٕ تہٕ بہٕ کیٛاہ کَرٕ؟ یا کھٮ۪مہٕ بہٕ زہر، نَتہٕ مارٕ پَنُن پان، وۄنۍ کیٛاہ کَرٕ بہٕ؟ مےٚ چھُنہٕ کٕہٕنۍ، بہٕ چھُس بایَن تہٕ بیٚنٮ۪ن کَران اپیٖل، اگر تُہۍ پانہٕ تہِ وٕچھِو، پانہٕ تہِ دِیِو نظر تہٕ تُہۍ ہیٚیِو پانَے تسلی، تُہۍ وٕچھِو پانَے ییٚتہِ کیٛاہ دٔلیٖل چھِ گژھان۔ مےٚ چھُنہٕ گَرَس منٛز کِہیٖنۍ، بہٕ چھُس پانَے آبَس پٮ۪ٹھ آسان شۄنٛگِتھ راتَس تہِ، صُبحٲے چھُس وۄتھان، پَلو چھِم آسان أنٛدٕرۍ۔ باقٕے چھُس بہٕ وَنان سارنٕے بایَن بیٚنٮ۪ن گُزٲرِش۔ دوستو، آپ لوگوں نے یہ ویڈیو کلپ دیکھی ہوگی۔ دوستو، مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کریں دوستو، اور اگر آپ ان کی مدد کر سکتے ہو تو سکرین پر اکاؤنٹ نمبر دیا گیا ہے، آپ ان کی مدد کرو۔ دوستو، اگر آپ ان کی مدد نہیں کر سکتے ہو تو ویڈیو کو شیئر کیجیے تاکہ اور کوئی ان کی مدد کر سکتا ہے۔ دوستو، آپ کی کیا رائے ہے اس کے ریلیٹڈ، آپ مجھے کمنٹ سیکشن میں ضرور لکھیں۔ ملتے ہیں کسی نئے ویڈیو میں، تب تک کے لیے اللہ حافظ۔